السلام علیکم پیارے بچو، امید ہے کہ آپ سب خیریت سے ہوں گے۔ پیارے بچو، آپ اپنی بہارستانِ اردو صفحہ نمبر 68 نکالو۔ تو پیارے بچو، جیسا کہ آپ کو معلوم ہے کہ آج ہم سرینگر سے کرگل تک کا جو سبق ہے، یہی پڑھنے جا رہے ہیں۔ تو پیارے بچو، کل ہم نے سرینگر سے کرگل تک کا جو یہ سبق ہے، اس کے دو پیراگراف مکمل کیے ہیں۔ تو پیارے بچو، آج ہم اس کا تیسرا پیراگراف پڑھنے جا رہے ہیں۔ تو پیارے بچو، جو یہ تیسرا پیراگراف ہے، یہ صفحہ نمبر 69 یعنی 69 پر دیا گیا ہے۔ تو پیارے بچو، آپ اپنی کتاب کی طرف دھیان دو۔ پیارے بچو، لداخ جانے والی گاڑیاں یہاں تھوڑی دیر رکتی ہیں۔ تقریباً 1 گھنٹے کے سفر کے بعد بالتل نام کا ایک چھوٹا سا گاؤں آتا ہے۔ تو پیارے بچو، جیسا کہ ہم نے کل پڑھا ہے کہ سرینگر سے لیہہ جانے والی گاڑیاں رات کو کرگل میں رکتی ہیں۔ یِم سرینگرٕ پٮ۪ٹھ گاڑِ چھِ نیران لیہہ کُن، یِم چھِ راتس کرگِل رُکان۔ سرینگر سے چلنے والی گاڑیاں گاندربل اور کنگن سے ہوتے ہوئے مشہور صحت افزا مقام سونہٕ مرگ پہنچتی ہیں۔ یِم سرینگرٕ پٮ۪ٹھ گاڑِ نیران چھِ، یِم چھِ گاندربل تہٕ کنگنہٕ مٔنٛزۍ نیران تہٕ پتہٕ چھِ واتان یِم أکِس صحت افزا مقام، یتھ ناو چھُ سونہٕ مرگ۔ تو پیارے بچو، لداخ جانے والی گاڑیاں یہاں تھوڑی دیر رکتی ہیں۔ یِم لداخ گاڑِ چھِ گژھان، یِم چھِ کینٛژس ٹایمس ییٚتہِ رُکان۔ تقریباً 1 گنٹہٕ پتہٕ چھِ اکھ لۄکُٹ مۄکُٹ گام اکھ یِوان، یتھ ناو چھُ بالتل۔ سونہٕ مرگ اور بالتل کشمیری الفاظ ہیں۔ یُس یہِ سونہٕ مرگ تہٕ بالتل چھُ، یِم چھِ کٲشِرۍ الفاظ۔ سونہٕ مرگ کے معنی سونے کی چراگاہ اور بالتل کا مطلب ہے پہاڑ کے نیچے۔ یہِ سونہٕ مرگُک معنی چھُ سونے کی چراگاہ، تہٕ یُس یہِ بالتل چھُ، اَمیُک مطلب چھُ پہاڑس تلہٕ کنہِ۔ یہ جگہ چاروں طرف سے آسمان کو چھوتے ہوئے پہاڑوں سے گھرے ہوئے ہیں۔ یُس یہِ جگہ چھُ، یہِ چھُ ژۄپٲرۍ یِمو پہاڑو سۭتۍ ؤلِتھ۔ دائیں طرف کے پہاڑوں میں دور اوپر امرناتھ کا مشہور تیرتھ استھان ہے۔ دٔچھنہِ طرفہٕ چھِ یِمن پہاڑن پٮ۪ٹھٕ کنہِ اکھ امرناتھ مشہوٗر تیرتھ استھان اکھ، یُس زن کہِ ہیٚنٛدٮ۪ن ہُنٛد اکھ مشہوٗر استان چھُ، یوٚت یہِ ہیٚنٛدۍ برادٔری یۄس یہِ سٲنۍ چھِ، تہٕ یِم چھِ اور ہر ؤریہِ اور گژھان اتھ مشہوٗر استانس پٮ۪ٹھ زیارت کرنہِ۔ اور بائیں جانب زوجیلا کی سڑک موجودہ دور کی سائنسی ترقی اور انجینئرنگ کا ایک جیتا جاگتا ثبوت ہے۔ تہٕ کھوورِ طرفہٕ چھِ اتھ زوجیلاہٕچ سڑک، یۄس موجودہ دورٕچ سائنسی ترقی تہٕ انجینئرنگ ہُنٛد اکھ جیتا جاگتا ثبوت چھُ۔ زوجیلا درے کو عبور کرنے کے بعد انسان ایک الگ ہی دنیا میں پہنچتا ہے۔ یُس یہِ زوجیلا درے، یعنی یُس یہِ درے چھُ، یہِ چھُ پہاڑو درمیانٕچ اکھ وتھ، یعنی پہاڑو مٔنٛزۍ اکھ وتھ اکھ۔ زوجیلا یُس یہِ چھُ، یہِ چھُ پہاڑن درمیان اکھ وتھ اکھ۔ ییٚلہِ یہِ أسۍ عبوٗر چھِن کران، تہٕ امہِ پتہٕ چھِ أسۍ زن تہِ بدلہٕ دُنیاہس منٛز واتان۔ یہاں سے آگے چل کر ہر طرف وادیاں اور وسیع و عریض مرغزار دکھائی دیتے ہیں۔ اتہِ پٮ۪ٹھ چھِ اَسہِ مٲدان، سٮ۪ٹھاہ مٲدان، وادیہ یِوان نظرِ۔ ییٚلہِ أسۍ یہِ عبوٗر چھِ کران، یہِ زوجیلا، یۄس یہِ وتھ چھِ پہاڑو مٔنٛزۍ، ییٚلہِ یہِ أسۍ عبوٗر چھِ کران، تہٕ أسۍ چھِ زن تہِ واتان کوٚت؟ زن تہِ چھِ أسۍ واتان بدلہٕ سٕے دُنیاہس منٛز، تہٕ یتھ منٛز أسۍ دوٗر دوٗر نظرٕ چھِ ترٛاوان تہٕ بجہِ بجہِ وادی چھِ أتھۍ یِوان۔ بیٚیہِ چھِ سرسبز میدان، یعنی مرغزار گٔے سرسبز میدان۔ سرسبز میدان چھِ یِوان اَسہِ نظرِ۔ لداخ حقیقی معنوں میں یہیں سے شروع ہوتا ہے۔ لداخ چھُ حقیقی معنون منٛز اتی پٮ۪ٹھ شروع گژھان، کیونکہ یہیں سے ہم ایک طرح کے جغرافیہ فرق کو محسوس کرنے لگتے ہیں۔ کیازِ کہِ اتی پٮ۪ٹھ چھِ أسۍ اکھ جغرافیہ فرق محسوٗس کران۔ ایک طرف کشمیر کے برف پوش پہاڑ، سرسبز وادیاں، گھنے جنگل اور دوسری طرف تاحد نگاہ چٹیل اور بلند و بالا پہاڑوں کا طویل سلسلہ، جہاں نباتات نام کی کوئی چیز نہیں آتی۔ ییٚلہِ أسۍ دوٗر دوٗر نظر چھِ ترٛاوان، کشمیر کے برف پوش پہاڑ، یعنی شیٖنہٕ بٔرِتھ بال، سرسبز وادیاں، گھنے جنگل، گھٔنۍ جنگل، سرسبز وادیاں، دوسری طرف تاحد نگاہ چٹیل اور بلند و بالا پہاڑوں کا طویل سلسلہ۔ چٹیل گوٚو وہ میدان جہاں کوئی گھاس یا درخت نہ ہو۔ چٹیل گوٚو، تاحد گوٚو جہاں، تاحد نگاہ گوٚو جہاں تک نظر جائے، یوٚتام تہِ اَسہِ دوٗر تام نظر چھِ پٮ۪وان۔ تہٕ یِم چھِ یِوان، یعنی گاسہٕ ورٲے چھِ بوزنہٕ یِوان بجہِ بجہِ وادیاں۔ پہاڑوں پر سے گزرتے ہوئے سرینگر لیہہ شاہراہ پر لداخ کا پہلا گاؤں مٹائن نظر آتا ہے۔ یعنی سرینگرٕ پٮ۪ٹھ لیہہ شاہراہ یۄس چھِ، وَتھ یۄس چھِ، سڑک یۄس چھِ، اَتہِ چھُ لداخُک گۄڈٕنیُکُے گام یَتھ ناو چھُ مٹائن۔ یِہوٚے چھُ گۄڈٕنیُک نظرِ یِوان۔ لداخ کی طرزِ زندگی، ثقافت اور زبان کا نمونہ لداخ کے سفر کے دوران پہلی بار ہمیں یہی ملتا ہے۔ مٹائن کے بعد دراس آتا ہے، جو دنیا میں سائبیریا کے بعد دوسرا سرد ترین مقام ہے۔ یہِ اَتھ مٹاینَس پَتہٕ چھُ اَکھ گام بیٛاکھ یِوان، یَتھ درٛاس وَنان چھِ۔ یہِ چھُ دُنیاہَس منٛز یُس سایبیریا یُس چھُ، اَمہِ پَتہٕ چھُ یہِ دوٚیِم، یہِ ہسا جگہ ییٚتہِ یُس زَن کہِ سرد تریٖن جگہ چھُ، مُقام چھُ۔ دراس میں درجہ حرارت سردیوں کے موسم میں -45 ڈگری تک گر جاتا ہے۔ درٛاس یُس چھُ، اَتہِ چھُ سردیَن منٛز، سرد موسمَس منٛز -45 ڈگری گِراوٹ گژھان، یعنی منفی چھُ درجہ حرارت اَتہِ گژھان۔ دراس میں اگرچہ بہت کم بارش ہوتی ہیں، لیکن یہ چھوٹا سا خطہ سرسبز و شاداب ہے۔ درٛاس اگر لۄکُٹ مۄکُٹ اکھ علاقہٕ چھُ، مگر اگر اَتہِ کم بٲرِش پٮ۪وان چھُ، مگر سرسبز تہٕ شاداب علاقہٕ چھُ یہِ۔ یہاں پر جدید طرز کے متعدد فارم نظر آتے ہیں۔ یہاں ایسے مکانات تعمیر ہوئے ہیں جو شمسی توانائی سے گرم رہتے ہیں۔ اَتہِ چھِ تِم مکانات آمٕتۍ تعمیٖر کرنہٕ یِمن شمسی توانٲیی چھِ گرم تھاوان، یعنی یُس آفتابٕچ روشنی چھِ، شمسی توانٲیی گٔے آفتابٕچ یۄس یہِ روشنی چھِ، اَمے سۭتۍ چھِ یِم یِمن مکانن گرم کران۔ تو پیارے بچو، امید ہے کہ آپ کو آج کا یہ سبق اچھی طرح سمجھ میں آیا ہوگا۔ تو پیارے بچو، کل ہم اس کا جو باقی سبق ہیں، کل ہم انشاءاللہ پڑھیں گے۔ تو پیارے بچو، بس آج اتنا ہی۔ خدا حافظ، اپنا خیال رکھیے۔